شُرۍ چھِ بکوار پھٕٹراوٕنۍ؟ اہن حظ، مےٚ حظ چھِ بوے۔ تَوَے حظ چھِ مےٚ یہِ بکوار پھٕٹراوٕنۍ۔ أسۍ حظ چھِ وَنان، اگر یہِ ٹھیٖک چھِ، یہِ چھُ نٮ۪بر، أمِس حظ چھُ بِچٲرِس ٹیوٗمر۔ أمِس کیٛاہ چھُ بٲیِس؟ أمِس حظ چھُ بِچٲرِس ٹیوٗمر۔ یہِ چھا نٮ۪بر نیُن؟ اہن حظ۔ پھٕٹراو۔ اَتھ منٛز چھِ یا پونٛسہٕ؟ اہن حظ۔ یِمَن کیٛاہ چھُ پونٛسَن کَرُن؟ یہِ چھُ بوے ٹھیٖک کَرُن۔ بٲیِس کیٛاہ دٔلیٖل چھِ؟ أمِس حظ چھُ ٹیوٗمر۔ ٹیوٗمر چھا؟ اہن حظ۔ یہِ چھُوا نٮ۪بر نیُن تۄہہِ؟ اہن حظ۔ اَدٕ ژےٚ یَتھ منٛز پونٛسہٕ کَمٕے چھِ، ژےٚ کَتہِ چھِ تیٖتۍ پونٛسہٕ یَتھ منٛز؟ وۄنۍ کیٛاہ حظ کَرٕ؟ أسۍ حظ چھِ وَنان، اگر یہِ بوے گژھِ ہا ٹھیٖک۔ چھُ بٲیِس؟ أمِس حظ چھُ ٹیوٗمر۔ بکوار کیٛازِ پھٕٹرٲوٕ ژےٚ؟ أسۍ حظ چھِ، مےٚ حظ پھٕٹرٲے تَوَے، أسۍ حظ چھِ وَنان، گژھِ بوے ٹھیٖک گژھُن۔ یِم پونٛسہٕ کَمہِ موٗجوٗب ٲسۍ ژےٚ جمع کٔرمٕتۍ؟ تیٚلہِ کۭتیٛاہ پونٛسہٕ چھِ کٔرمٕتۍ جمع؟ ژےٚ چھِ واریاہ پونٛسہٕ کٔرمٕتۍ جمع۔ یِم کَمہِ خٲطرٕ ٲسۍ ژےٚ جمع کٔرمٕتۍ؟ یِم حظ کٔرۍ مےٚ پانَس خٲطرٕ، یِم لَگَن ضوٚرَتھ، وۄنۍ حظ گوٚو اَسہِ بوے بٮ۪مار، وۄنۍ حظ پھٕٹرو مےٚ تَوَے، مےٚ دوٚپ، یِم لَگَن وۄنۍ بٲیِس حظ۔ ژےٚ کَتھ چھُ دود؟ ٹیوٗمر۔ ٹیوٗمر چھا؟ خۄدایا رحم۔ کٕہٕنۍ تہِ چھُنہٕ پریشٲنی۔ یہِ چھا نٮ۪بر گژھُن وۄنۍ؟ اہن حظ۔ ژےٚ خٲطرٕ اَنو أسۍ پونٛسہٕ، ژےٚ خٲطرٕ کٔرۍ اَسہِ پونٛسہٕ جمع۔ پَران چھُکھا؟ نہ حظ۔ پَران چھُکھ نا وۄنۍ؟ سکوٗل چھُکھ نا گژھان؟ کیٛازِ؟ نہ۔ سکوٗل کیٛازِ چھُکھ نہٕ گژھان؟ مےٚ دوٚپ ژَلُن۔ ہاں؟ وُنہِ ما یہِ سکوٗل۔ ژَلَن ووٚنُے یا؟ اہن حظ۔ کیٛاہ ووٚنُے ژَلَن؟ ماجہِ تھوڑا سِکِن یہِ تھوڑا فرق، پَتہٕ یی زِ سکوٗل۔ مےٚ ووٚنُے یا سَرَن، تھوڑا یی مےٚ فرق، پَتہٕ یی زِ سکوٗل۔ اہن حظ۔ ژےٚ راتھ ژیٖرۍ کیٛاہ دٔلیٖل ٲسٕے راتھ ژیٖرۍ؟ مےٚ اوس گۄڈٕ دود۔ دود اوس یا؟ اہن حظ۔ دَگ ٲس یا؟ اہن حظ۔ کَتَن اوسُے دَگ؟ مےٚ ہاو کَتَن اوس۔ یَتَتھ۔ زیادٕ اوس یا دود؟ اہن حظ۔ ڈاکٹرَس نِش نیوٗکھا پَتہٕ؟ اہن حظ۔ کیٛازِ؟ مےٚ موٚتھ تیٖل پَتہٕ۔ تیٖل موٚتھا پَتہٕ؟ اہن۔ یہِ حظ چھُ ہاسپِٹل ویرفِکیشن حظ دِوان یَتھ۔ یہِ چھُ 100% جیٚنوِن کیس۔ یہِ چھُ ییٚتِچ مسجد کمیٹی حظ دِوان ویرِفاے کٔرِتھ یَتھ کیس۔ یہِ چھُ 100% ویرِفایڈ کیس۔ یہِ حظ چھُ ڈی سی بارہمولہ دِوان ویرِفاے کٔرِتھ یَتھ کیسَس۔ یہِ چھُ 100% ویرِفایڈ کیس۔ یہِ